کۄکُر پَزِ نہٕ تِلہٕ کڑایہِ منٛز تَلُن کینٛہہ۔ اکثر لوٗکھ چھِ ییٚتہِ کۄکرَس زیادَس کالَس تِلہٕ کڑایہِ منٛز تَلان، ییٚمہِ سۭتۍ کۄکرَس طاقت چھِ کم گژھان تہٕ اَمہِ علاوٕ چھُ یہِ زیادٕ تیٖل چٮ۪وان، بلکہِ تیٖلَس منٛز چھِ کینٛہہ زہریٖلی کیمِکَلٕز تہِ بَنان زیادَس کالَس تَلنہٕ سۭتۍ۔ اکثر لوٗکھ چھِ یہِ تیٖل بیٚیہِ بار بار تَلان، ییٚمہِ سۭتۍ اَتھ تیٖلَس منٛز ٹرانس فیٹس تہٕ پروکسایڈس بَنان، یِم سانہِ صحت خٲطرٕ مُضِر چھِ۔ کٲشُر کۄکُر یا گَرِ پالنہٕ آمُت کۄکُر چھُ صحت خٲطرٕ واریاہ اَصٕل۔ یہِ چھُ برٛایلر کۄکُر تہٕ جَنٛد کۄکرٕ کھۄتہٕ زیادٕ بہتر، کیونکہِ یہِ چھُ نیچرل غذا کھٮ۪وان۔ اَمہِ علاوٕ چھِنہٕ أمِس بَڑنہٕ خٲطرٕ دوا تہِ دِوان کینٛہہ۔ کٲشرِس کۄکرَس منٛز چھِ صحت خٲطرٕ اَصٕل اومیگا 3 فیٹی ایسڈز تہِ آسان، یِمو سۭتۍ سون ہارٹ تہٕ سون دٮ۪ماغ چھُ فِٹ روزان۔ کۄکُر گژھِ نہٕ ژَم ہٮ۪تھ کھیوٚن کینٛہہ، ژَم گژھِ ضروٗری ترٛٲوِتھ ژھٕنٕنۍ، کیونکہِ کۄکرٕ سٕنٛز ژَمہِ منٛز چھِ واریاہ زیادٕ فیٹس آسان۔ اگر وۄنۍ ژَم اَتی تہِ تھاوو، تیٚلہِ چھِ ژَم پٮ۪وان اَتھ ضروٗری بٔزٕنۍ، کیونکہِ تیٖر کرنہٕ پتہٕ چھِ اَتھ تھوڑا جَتھ ہِش آسان، یُس بٔزنَس دوران چھِ دَزان۔ کۄکُر چھُ ماز کھۄتہٕ زیادٕ بہتر کھٮ۪نہٕ خٲطرٕ، کیونکہِ اَتھ منٛز چھِ فیٹس کم آسان۔ کۄکرَس منٛز چھِ خٲلی 3.5% فیٹس آسان، ییٚلہِ زَن مازَس منٛز 20% فیٹس چھِ آسان۔ مازُک چرٕب یا فیٹس چھِ صحت خٲطرٕ واریاہ مُضِر، کیونکہِ یہِ چھِ سیچُریٹڈ فیٹس، اَمہِ سۭتۍ چھُ سون ہارٹ تہِ کمزور گژھان، بلکہِ ہارٹ اٹیکُک تہِ چھُ خطرٕ تہٕ لِپِڈ پروفایل تہِ چھِ اَمہِ سۭتۍ ڈِرینج گژھان یا کولیسٹرال چھُ زیادٕ گژھان۔ ہفتس منٛز پزِ ترٛٮ۪ن دۄہن کۄکُر کھیوٚن اَکہِ ٹایمہٕ۔ دۄن دۄہن ہٮ۪کو ماز تہِ کھٮ۪تھ اَکہِ ٹایمہٕ تہٕ دۄن دۄہن چھِ گاڈٕ ضروٗری کھیٚنۍ اَکہِ ٹایمہٕ۔ ژٹنہٕ کرنہٕ پتہٕ پزِ کۄکُر وَل چھلُن، تاکہِ اَتھ نیرِ یہِ خوٗن نٮ۪بر۔ بیٚیہِ اگر کینٛہہ گنٛدگی آسہِ یا مایکروبس آسن، تِم تہِ گژھن اَتھ منٛز کم یا تِم تہِ نیرن نٮ۪بر۔ رِفاینڈ تیٖلَس منٛز گژھِ نہٕ کانٛہہ تہِ چیٖز فرٛاے کَرُن تہٕ کۄکُر تہِ چھُنہٕ آسان رِفاینڈ تیٖلَس منٛز فرٛاے کَرُن کینٛہہ۔ کۄکُر تَلنہٕ خٲطرٕ چھُ روزان تِلہٕ گۄگُل تیٖل ٹھیٖک۔ کمسٕے تیٖلَس منٛز گژھِ کۄکُر تَلُن، خٲلی تیٖتِس تیٖلَس منٛز چھُ کۄکُر تَلُن، یوٗتاہ اَتھ پَتہٕ پانَس ضوٚرَتھ لَگہِ۔ تیٖل گژھِ نہٕ بَچُن کِہیٖنۍ۔ خٲلی اَڑٕ پاے تیٖلَس منٛز چھُ کۄکُر تَلُن۔ دۄن ترٛٮ۪ن شفٹَن منٛز چھُ پٮ۪وان کۄکُر تَلُن۔ سورُے ہٮ۪کو نہٕ أکِس ساتہٕ تٔلِتھ کینٛہہ۔ تٔلیُن گژھِ پلین کڑایہِ منٛز دِنۍ، یَتھ کڑایہِ ژوٚک تَل گول سوٚن چھُ آسان دوٚب ہیوٗ، سُہ گژھِ نہٕ استعمال کَرٕنۍ کینٛہہ، کیونکہِ سُہ چھُ پٮ۪وان تِلہٕ کڑٲے بَرٕنۍ ضروٗری، تاکہِ تَتھ منٛز واتَن کینٛہہ تان کۄکرٕکۍ۔ خٲلی 10 مِنٹَن گژھِ کۄکُر تَلُن تہٕ تٔلیُن دِنَس دوران گژھِ اَتھ 5-5 مِنٹہِ پَتہٕ پھیُر دیُن، تاکہِ دۄنوَے سایڈ یِن اَصٕل پٲٹھۍ تَلنہٕ۔ اکثر لوٗکھ چھِ ییٚتہِ زیادَس کالَس کۄکُر تَلان، ییٚمہِ سۭتۍ کۄکُر دوٚر چھُ گژھان، تَتھ چھُنہٕ پَتہٕ ٹیسٹ یِوان کینٛہہ۔ سُہ چھُ یِہوٚے ۂٹ ہِش یا زِنۍ ۂڑ ہِش آسان گٔمٕژ، سُہ چھُ یِہوٚے زَن اِنسان رَبَر ژاپان آسان۔ زیادَس کالَس تَلنہٕ سۭتۍ چھِ کۄکرَس منٛز یا کُنہِ تہِ چیٖزَس منٛز صحت خٲطرٕ مُضِر ایکریلامائڈ، ہیٹیروسائیکلک سائیکلک امائنز، PAH تہٕ ایڈوانسڈ پروڈکٹس آف گلائیکوسائلیشن، یِمو سۭتۍ سٲنۍ بکوٹ، سون کرٛیٚہن ماز ہیٚکہِ خراب گٔژھِتھ یا اَسہِ کینسر ہیٚکہِ گٔژھِتھ۔ یِتھے پٲٹھۍ زیادَس کالَس تیٖل گرٛکاونہٕ سۭتۍ یا ہیٖٹ کرنہٕ سۭتۍ یا تَلنہٕ سۭتۍ چھِ تیٖلَس منٛز پروکسائیڈس، ٹرانس فیٹس، الڈیہائڈز تہٕ فری فیٹی ایسڈز بَنان، یِمو سۭتۍ تیٖل رینسڈ چھُ گژھان یا خراب چھُ گژھان۔ بیٚیہِ چھِ یِم کیمِکلز سٲنِس صحتَس پٮ۪ٹھ بُرٕ اثر ترٛاوان، کِڈنی، لِور ڈیمیج کران تہٕ کینسر چانسز ہُراوان۔ حالانکہِ کۄکرَس منٛز چھِ فیٹس کم آسان، تٔلیُن دِنہٕ سۭتۍ چھِ یہِ تیٖل چٮ۪وان، ییٚمہِ سۭتۍ اَتھ منٛز کیلوری کاوُنٛٹ اِنکریٖز چھُ گژھان۔ الٹِمیٹلی، زیادٕ تیٖل استعمال کرنہٕ سۭتۍ یا زیادٕ کیلوریز اِنٹیک کرنہٕ سۭتۍ چھُ اِنسانَس وزن بڑان، ہارٹ کمزور گژھان، بلکہِ شوگر دود گژھنُک چانس ہُران۔ اَکہِ ساتہٕ چھُ اِنسانَس خٲلی اکھ پیٖس کۄکُر کھیوٚن، ییٚمیُک وزن تقریباً 100 گرام آسہِ۔ کۄکرَس گژھِ نہٕ رَس زیادٕ بناوُن کینٛہہ، خٲلی تیوٗتُے رَس گژھِ بناوُن، یوٗتاہ اَتھ منٛز شرٛپہِ۔ 10 مِنٹَن تَلنہٕ پَتہٕ چھِ کۄکرَس تقریباً اَکھ زٕ سٹیٖم پریشرَس منٛز دِنۍ یا 5 مِنٹَن پریشر سٔر سٔر کرناوُن سٹیٖم شروٗع گژھنہٕ پَتہٕ۔ یُتھُے سٹیٖم کھسہِ، گیس گژھِ کم کرُن۔ پریشر کُکرَس گژھِ نہٕ ہوا کڑُن کینٛہہ، اَتھ گژھِ پانَے نیچرلی یہِ نیرُن، کیونکہِ اَتھ دوران تہِ چھُ آسان یہِ رَننہٕ یِوان۔ کۄکَر تانَس سۭتۍ گژھِ اِنسان سبزی تہِ کھیوٚن، سلاد تہِ کھیوٚن۔ اگر بیٚیہِ کانٛہہ سبزی آسہِ یا سیُن آسہِ، سُہ تہِ پَزِ کھیوٚن۔ رَس پَزِ نہٕ ہیوٚن کینٛہہ، رَس بدلہٕ پَزِ دۄد ترٛاوُن بَتَس۔ کۄکرَن منٛز یُس ساروی کھۄتہٕ یوٗزفُل چیٖز چھُ، سُہ گوٚو پروٹیٖنٕز۔ 100 گرام کۄکرَس منٛز چھِ تقریباً 25 گرام پروٹیٖنٕز آسان۔ پروٹیٖنو سۭتۍ چھِ سٲنۍ مسلہٕ اَصٕل بَنان تہٕ أسۍ چھِ سٹرانٛگ تہٕ مسکیولر باسان۔ کۄکرَس منٛز چھِ وایٹامِن B12 تہٕ آیرن تہِ اَصٕل مقدارَس منٛز آسان۔ آیرن سۭتۍ چھُ اَسہِ خوٗن اَصٕل ہُران، کیونکہِ اَتھ منٛز چھُ ہیٖم آیرن آسان، یُس زیادٕ ایبزارب چھُ گژھان۔ B12 سۭتۍ چھُ خوٗن تہِ ہُران، اَمہِ علاوٕ چھُ سون دٮ۪ماغ تہٕ سانہِ نٔرو تہِ اَصٕل ڈیولپ گژھان۔ کۄکرَس منٛز چھِ باقی وایٹامِن تہٕ مِنرَل اَصٕل مقدارَس منٛز آسان، مگر اَتھ منٛز چھِ کیلشیم کمی آسان۔ کۄکرَس منٛز چھِنہٕ کاربوہایڈریٹس آسان کینٛہہ، اَمہِ موٗجوٗب چھُ اَسہِ کۄکرَس سۭتۍ بَتہٕ یا ژوٚٹ کھیٚنۍ، تاکہِ اَسہِ میلَن کاربوہایڈریٹس تہِ۔ کۄکرَس منٛز چھِنہٕ فایبٲرٕس تہِ آسان کِہیٖنۍ، اَمہِ موٗجوٗب چھِ اَسہِ سبزی تہٕ سلاد کۄکرَس سۭتۍ کھیٚنۍ ضروٗری۔ 100 گرام کۄکُر چھُ 150 پٮ۪ٹھ 200 کِلو کیلوریز دِوان۔ کۄکُر چھُ وزن کنٹرول کرنس منٛز مدد کران، کیونکہ اَمہِ سۭتۍ چھِ یٔڈ جلدی یِوان۔